أزکِس ویڈیوَس منٛز کَرٕ بہٕ تۄہہِ سۭتۍ ٹھوٗلہٕ ژامَن بَناونُک آسان طریٖقہٕ شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آز ٹھوٗلہٕ ژامَن۔ ٹھوٗلہٕ ژامَن بَناونہٕ باپتھ چھُ گۄڈٕ بانَس تِلہٕ قطرٕ ہن مَتھٕنۍ تہٕ پَتہٕ چھُ بٹر پیپر اَتھ منٛز ترٛاوُن تہٕ اَتھ تہِ چھُ تِلہٕ قطرٕ ہن مَتھٕنۍ، تِتھَے کٔنۍ یِتھ کٔنۍ أسۍ کیک بَناونہٕ وِزِ چھِ بانَس تہٕ بٹر پیپرَس تِلہٕ قطرٕ مَتھان۔ ٹھوٗلہٕ ژامَن بَناونہٕ باپتھ چھِ مےٚ واریاہو ویورو فرمٲیش دِژمٕژ أزیُک تامَتھ۔ آز کَرٕ بہٕ تُہٕنٛز فرمٲیش پوٗرٕ۔ بسم اللہ کٔرِتھ پھٕٹراوٕ بہٕ وۄنۍ یِم ٹھوٗل یَتھ بانَس منٛز۔ ٹھوٗلہٕ ژامَن بَناونہٕ باپتھ چھِ مےٚ صرف پانٛژھ ٹھوٗل نِمٕتۍ۔ یِمَن ٹھوٗلہٕ ژامَن بَناونُک شوق آسہِ، مےٚ چھِ وۄمید زِ تِم وٕچھَن ویڈیو ٲخرَس تام، تاکہِ تِم ہٮ۪کَن اَصٕل پٲٹھۍ ٹھوٗلہٕ ژامَن بَنٲوِتھ۔ ٹھوٗلہٕ ژامَن بَناوٕنۍ چھِ بالکل آسان تہٕ بیٚیہِ چھِ تیٖژاہ مَزٕدار گژھان زِ اِنسان چھِ دَپان کھٮ۪وٲنی روزہو۔ یِمَن ٹھوٗلَن سۭتۍ چھِ مےٚ صرف کَرٕنۍ نوٗنہٕ رَژھِ ہنا اَکھ ایڈ تہٕ اَمہِ پَتہٕ چھِ مےٚ یِم ٹھوٗل پوٗرٕ پٲٹھۍ وِسہٕ کَرٕنۍ۔ ٹھوٗلہٕ ژامَن بَناونُک آسان طریٖقہٕ تۄہہِ سۭتۍ شیئر کَرنَس سۭتۍ سۭتۍ کَرٕ بہٕ اَتھ مُتعلِق کینٛہہ ٹِپٕس تہِ تۄہہِ سۭتۍ شیئر۔ ٹھوٗل وِسہٕ کرنہٕ پتہٕ چھِ وۄنۍ یِم اَتھ بانَس منٛز پھِرٕنۍ تہٕ اَتھ بانَس چھُ تھاوُن ٹھانہٕ ہن دِتھ۔ یَپٲرۍ کِنۍ چھِ مےٚ دامبرِس تھٲومٕژ ۂر چمکٲوِتھ تہٕ تایہِ منٛز چھِ مےٚ لٲجمٕژ آبہٕ ہن۔ بسم اللہ کٔرِتھ ترٛٲو مےٚ کَوٕلۍ وۄنۍ أتھۍ آبَس منٛز۔ وۄنۍ تھاوٕ بہٕ تاوِ تہِ ڈَکنہٕ دِتھ۔ نیٚبٕرۍ کِنۍ چھُ شیٖن تہِ تھسیو تھسیو پٮ۪وان۔ وۄنۍ گوٚو ییٚمہِ نو بہارٕچ آش تہِ چھِ اَسہِ گنان۔ یَپٲرۍ کِنۍ وٕچھو وۄنۍ ژامَن ما گٔے تیار۔ ماشاء اللہ، ماشاء اللہ۔ وٕچھتو تُہۍ، ژامَن چھِ بالکل تیار گٔمٕژ۔ یہِ ٹھوٗلہٕ ژامَن چھِ دَریمٕژ تہِ، بیٚیہِ چھِ أنٛدۍ أنٛدۍ یہِ یَلہٕ تہِ گٔمٕژ۔ اَمیُک مطلب گوٚو، ژامَن چھِ بالکل تیار آمٕژ۔ وۄنۍ والو گَگہٕ پٮ۪ٹھ تٲو بۄن۔ 5 مِنٹَن کٔر مےٚ گۄڈٕ یہِ ژامَن ٹھنٛڈٕ۔ وۄنۍ کَڑَن بہٕ اَمہِ کَولہِ منٛز یہِ نٮ۪بَر۔ بسم اللہ کٔرِتھ۔ ماشاء اللہ، سبحان اللہ، وٕچھتو ٹھوٗلہٕ ژامَن کۭژاہ اَصٕل چھِ بَنیمٕژ۔ وۄنۍ نِمہٕ بہٕ اَتھ یہِ بٹر پیپر تھوٚد تُلِتھ۔ اَمہِ پَتہٕ کَرٕ بہٕ اَتھ ژامنہِ پیٖس تہٕ سۭتی کَرٕ بہٕ تۄہہِ سۭتۍ کینٛہہ ٹِپٕس تہِ شیئر۔ ٹھوٗلہٕ ژامَن ییٚلہِ مےٚ دامبرِس پٮ۪ٹھ لٲج بَناوٕنۍ، گۄڈٕنٮ۪تھ تھٲو مےٚ اَتھ ہاے فٕلیم، پَتہٕ تھٲو مےٚ اَتھ کینٛہَن مِنٹَن لو فٕلیم تہٕ تَمہِ پَتہٕ تھٲو مےٚ اَتھ بیٚیہِ ہاے فٕلیم۔ یُس مےٚ اَتھ آب اوس ترٛوومُت، سُہ گوٚو اَتھ دۄیہِ لَٹہِ خۄشِک تہٕ دۄیہِ لَٹہِ ترٛوو مےٚ اَتھ بیٚیہِ گرم آب تہِ تایہِ منٛز۔ یَتھ ٹھوٗلہٕ ژامنہِ چھِ دۄدٕ ژامنہِ کھۄتہٕ ٹیسٹ گژھان ڈِفرَنٹ۔ تُہۍ ییٚلہِ گۄڈٕنِکہِ پھِرِ بَنٲیِو، تُہۍ کٔرِو پَتہٕ تمنا زِ دۄہَے گٔژھ ٹھوٗلہٕ ژامَن آسٕنۍ۔ آز کل چھِنہٕ کینٛہہ بَچہِ ٹھوٗل پَسنٛد کَران، یعنی کہِ تِم چھِنہٕ کھٮ۪وٲنی۔ اگر موج دِیَکھ، تِمو چھُ آسان اَپٲرۍ یَپٲرۍ سُہ دٲرِتھ ژھُنمُت کُنہِ جایہِ۔ تِمَن بَچَن ہٮ۪کو أسۍ یِتھ کٔنۍ ٹھوٗلہٕ ژامنہِ ہِنٛدِس صوٗرتَس منٛز ٹھوٗل واتنٲیِتھ، یعنی کہِ اگر تِمَن أسۍ یِتھ کٔنۍ نیٖجی ٹھوٗلہٕ ژامَن تہِ دِمو رَننہٕ بغٲر، اَتھ چھُ یِتھ کٔنۍ تہِ بَڑٕ لطف یِوان۔ اگر اَسہِ فیملی آسہِ بٔڑ تہٕ أسۍ یَژھو کہِ واریاہ ٹھوٗلہٕ ژامَن گٔژھ بَنٕنۍ، أسۍ ہٮ۪کو أکِس درجنَس یا دۄن درجنَن ٹھوٗلَن تہِ ٹھوٗلہٕ ژامَن بَنٲوِتھ۔ ٹھوٗلہٕ ژامنہِ مۄکلٲے مےٚ پیٖس کٔرِتھ تہٕ وۄنۍ چھِ مےٚ ٹماٹر تہٕ گَنٛڈٕ یِم مےٚ اَتھ سۭتۍ ترٛاوٕنۍ چھِ، تِم تہِ کتراوٕنۍ۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ تہِ گوشہِ گُزار زِ پٔتمِس ویٖڈیوَس منٛز ٲسۍ مےٚ توٚملہٕ آٹِکۍ ژۄکٕرۍ بَنٲومٕتۍ، چوٗنٛکہِ آز چھِنہٕ أسۍ ترٛاوان ویٖڈیو أکسٕے ٹایمَس پٮ۪ٹھ، تَمہِ کہِ وجہ سۭتۍ چھَنہٕ سبسکرایبرَن تانٮ۪تھ ویٖڈیو ہٮ۪کان ٹایمَس پٮ۪ٹھ وٲتِتھ کینٛہہ۔ وۄنۍ گوٚو یِمَن دِلچسپی آسہِ، تِم وٕچھَن زِ توٚملہٕ ؤرۍ یا ژۄکٕرۍ یا ژۄکہٕ ؤرۍ کِتھ کٔنۍ چھِ بَناوان تہٕ تُلَن اَمہِ نعمتُک تہِ لطف۔ ژۄکٕرۍ ویٖڈیو برٛونٛہہ ٲس مےٚ تۄہہِ سۭتۍ چِکن یَکھٕنۍ شیئر کٔرمٕژ تہٕ تَتھ منٛز اوس مےٚ ووٚنمُت زِ نُسخہٕ وَنہٕ بہٕ تۄہہِ بیٚکِس أکِس چَنلہِ پٮ۪ٹھ۔ وۄنۍ گوٚو یَپٲرۍ چھِ ماہِ مُبارک یِنہٕ وول، اَمہِ مۄکھٕ تھوٚو مےٚ فی الحال دورانَس منٛز، تِکیٛازِ ویٖڈیو بَناونَس ییٖژاہ نہٕ محنت چھِ لَگان، تیوٗتاہ چھِ اَتھ لَگان وقت۔ یَپٲرۍ کِنۍ ترٛوو مےٚ دۄنوٕنی تاوٮ۪ن تیٖل، تاکہِ ٹھوٗلہٕ ژامَن، گَنٛڈٕ تہٕ ٹماٹر گژھن مِنٹَن منٛز تیار۔ تیٖل تَتیو تہٕ وۄنۍ ترٛٲو مےٚ اَتھ پٮ۪ٹھ یہِ ژامَن۔ دۄدٕ چہِ ژامنہِ ہِنٛدۍ پٲٹھۍ چھِ یہِ ژامَن تہِ آسان فرٛاے کَرٕنۍ۔ یَپٲرۍ کِنۍ ترٛٲے مےٚ گَنٛڈٕ تہِ تیٖلَس منٛز۔ یِم گَنٛڈٕ تہِ کَروکھ اَصٕل پٲٹھۍ فرٛاے۔ یَپٲرۍ دِمو گۄڈٕ ژامنہِ تہِ کھَلَن۔ تہٕ وۄنۍ ترٛوو مےٚ اَتھ زِرۍ چمچہٕ اَکھ، نُنہٕ چمچہٕ اَکھ، تہٕ اَتھ دِمہٕ بہٕ بیٚیہِ کھَلنہٕ زٕ ژور۔ یَپٲرۍ کِنۍ چھُ ژامنہِ ہُنٛد تہِ خیال تھاوُن، ژامَن تہِ گژھِ نہٕ یَپٲرۍ دَزٕنۍ۔ اَتھ تہِ چھِ کھلَن کھلَن تھاوٕنۍ جٲری۔ وۄنۍ کَرَکھ بہٕ یِم ٹماٹر تہِ یِمَن گَنٛڈَن سۭتۍ ایڈ۔ اَمہِ پَتہٕ دِمہٕ بہٕ یِمَن کھلنہٕ زٕ ژور تہٕ تھاووکھ ٹھانہٕ ہن دِتھ، تاکہِ یِم ٹماٹر سٮ۪نَن۔ آز کل چھِ زَن ٹماٹرَن تہِ شُہہ لوٚگمُت، یِم چھِ دٔرۍ گٔمٕتۍ، پاوَر اوس نہٕ کینٛہہ، نَتہٕ بَناوہا بہٕ یِمَن پیوٗری۔ بیٖٹ روٗٹ چھُ مےٚ تھوٚومُت کترٲوِتھ ٹوٗرۍ پیالَس منٛز۔ یہِ بیٖٹ روٗٹ تہِ کَرٕ بہٕ وۄنۍ یِمَن ٹماٹرَن سۭتۍ ایڈ تہٕ یِمَن دِمہٕ بہٕ کھلنہٕ زٕ ترٛےٚ تہٕ تھاوَکھ بیٚیہِ ٹھانہٕ ہن دِتھ۔ یَپٲرۍ کِنۍ دِمو ژامنہِ تہِ کھلَن۔ ژامَن گژھِ بالکل اَصٕل پٲٹھۍ فرٛاے گژھٕنۍ۔ مےٚ چھِ وٕنکٮ۪ن دامبرِس لو فٕلیم تھٲومٕژ، تاکہِ نارٕ تاو سۭتۍ گژھِ ہَنہِ ہَنہِ یہِ ژامَن اَصٕل پٲٹھۍ فرٛاے تہٕ یِم گَنٛڈٕ ٹماٹر تہِ گژھن آرام سان تیار۔ یَپٲرۍ کِنۍ کَرَکھ بہٕ وۄنۍ ژامنہِ منٛز کینٛہہ مصالہٕ ایڈ۔ وۄنۍ گوٚو گۄڈٕ ترٛاووس آب قطرٕ، تاکہِ مصالہٕ دَزَن نہٕ کینٛہہ۔ وۄنۍ ترٛوو مےٚ اَتھ مرژٕوانٛگُن اَکھ چمچہٕ، بٲدیان اَکھ چمچہٕ تہٕ لیٚدٕر اَکھ چمچہٕ۔ تہٕ اَتھ دِمہٕ بہٕ کھلَن، یِم مصالہٕ کَرَکھ بہٕ تھوڑا سا فرٛاے۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ رَس ہن، تانٮ۪تھ لَگہِ اَتھ گرٛکھ، ییٖتِس کالَس یورٕ ٹماٹر تہٕ گَنٛڈٕ یِن اَصٕل پٲٹھۍ تیار۔ وۄنۍ دِمہٕ بہٕ اَتھ ژامنہِ کھلنہٕ زٕ ترٛےٚ تہٕ تھاوَس ٹھانہٕ ہن دِتھ۔ ماشاء اللہ، ماشاء اللہ، سبحان اللہ، وٕچھتو یہِ ژامَن کِژھ اَصٕل چھِ گژھان۔ دۄدچہِ ژامنہِ چھِ آسان خطرٕ، یہِ ما پھٕٹہِ۔ یَتھ ژامنہِ چھُنہٕ کٕہٕنۍ ڈر آسان، یہِ چھِ بالکل دٔر دٔر گژھان۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن تِمَن وِورَن یہِ کَتھ گوشہِ گُزار زِ یِم بار بار نُسخو باپتھ سوال چھِ کَران۔ تُہۍ اگر تِم ویٖڈیو وٕچھِو، یِم مےٚ پٔتمٮ۪ن 3 رٮ۪تَن منٛز اپلوڈ چھِ کَرِمَژٕ، تۄہہِ میلہو تٔتی پنٛنٮ۪ن سوالَن ہُنٛد جواب، تِکیٛازِ یِم نُسخہٕ چھِ مےٚ سٲری تقریٖباً ؤنۍمٕتۍ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ ژامنہِ اجوایِن رَژھِ ہنا، بیٚیہِ ترٛوومَس کَہوٕ ٲلہٕ تہٕ دالچیٖن رَژھ، تہٕ اَمہِ پَتہٕ تھوٚومَس بیٚیہِ ٹھان دِتھ، تہٕ یَپٲرۍ کِنۍ چھِ ٹماٹرَن تہِ تٔلیُن لَگان۔ وۄنۍ ہیٚتِن ٹماٹر تہِ تیار یِنۍ تہٕ یِم کَرَکھ بہٕ وۄنۍ اَتھ ژامنہِ منٛز ایڈ۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن سارنٕے وِورَن ہُنٛد تہہ دِلہٕ شُکریہ، یِم سٲنۍ ویٖڈیو چھِ وٕچھان، لایِک چھِ کَران تہٕ جان جان کومٮ۪نٛٹ چھِ کَران۔ اِنشاء اللہ الرحمن کَرٕ بہٕ کوٗشِش زِ یَتھ ویٖڈیوَس منٛز مےٚ گیپ آسہِ نیران، بہٕ آسہٕ وِورَن ہٕنٛدۍ ناو تہِ ہٮ۪وان۔ کینٛہہ ریسِپی چھِ تِم آسان، یِم بالکل اَصٕل پٲٹھۍ چھِ آسان ایٚکٕسپٕلین کَرنہِ، تِکیٛازِ یِم ریسِپی چھَنہٕ عام طور یِوان بَناونہٕ کینٛہہ۔ کینٛہو سبسکرایبرو ٲس مےٚ فونَس پٮ۪ٹھ تہِ فرمٲیش دِژمٕژ زِ ٹھُلہٕ ژامَن بَنٲیتو۔ آز کٔر مےٚ تۄہہِ سارنٕے ہٕنٛز فرمٲیش پوٗرٕ۔ مےٚ چھِ وۄمید زِ تۄہہِ کھسہِ أزِچ ویٖڈیو ٹارِ۔ فی الحال دِمو ژامنہِ ٹھان تہٕ لاگون پاکَس۔ ژامنہِ دیُت مےٚ تِتھَے کٔنٮ۪تھ پاکھ، یِتھ کٔنۍ أسۍ دۄدچہِ ژامنہِ چھِ پاکہٕ ہن دِوان۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ ژامَن کۭژاہ اَصٕل چھِ گٔمٕژ۔ اَمہِ پَتہٕ دیُت مےٚ اَتھ ژامنہِ بیٚیہِ کینٛہَن مِنٹَن پاکھ تہٕ اَمِچ گرٛیوی تہِ مۄٹے اَصٕل پٲٹھۍ تہٕ اَمہِ پَتہٕ وٲج مےٚ تٲو پَتہٕ گَگہٕ پٮ۪ٹھٕ بۄن۔ بسم اللہ کٔرِتھ پھِرون یہِ ژامَن یَتھ بانَس منٛز تہٕ ژامنہِ کَرٕ بہٕ ٹیسٹ، تۄہہِ سۭتۍ کَرٕ بہٕ تھوڑا سا شِیر تہِ۔ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ بیٛاکھ اَکھ پویِنٛٹ تہِ، یُس مےٚ مٔشِتھ گیو۔ اگر نہٕ تۄہہِ بَٹر پیپر آسہِ، تُہۍ ہیٚکِو عام کاغذ ورق تہِ استعمال کٔرِتھ، مگر تَتھ چھُ ہنا تِلہٕ قطرٕ ہنا یِتھَے کٔنٮ۪تھ مَتھُن۔ یَپٲرۍ کَرٕ بہٕ بسم اللہ کٔرِتھ وۄنۍ بَتہٕ کھیوٚن شروٗع تہٕ ژامنہِ کَرو ٹیسٹ۔ اَمہِ ٹھُلہٕ ژامنہِ ہِنٛدۍ چھَس بہٕ سَتھ کھۄتہٕ زیادٕ سِنۍ ہٮ۪کان بَنٲیِتھ۔ اِنشاء اللہ الرحمن آیِندٕ کَرو تۄہہِ سۭتۍ تِم تہِ شِیر۔ ٹھُلہٕ ژامَن چھِ بَڑٕ لذیذ گٔمٕژ۔ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر یُس اَسہِ یِم نعمتہٕ چھِ نوش کرناوان۔ وۄنۍ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تہٕ یِم اَسہِ فیس بُکَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن واتہِ تۄہہِ تامَتھ بر وقت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔